آز ترٲیِتھ۔ جوانو، تُہۍ ؤنِو مےٚ، تُہۍ کوٚت گٔژھِو؟ کلبس منٛز کۭتِس کالس روزِ شرٲبۍ؟ أسۍ کۭتِس کالس روزو زِناہس پٮ۪ٹھ؟ أسۍ کۭتِس کالس روزو فِلمن پٮ۪ٹھ؟ اَسہِ چھُ جہنمس دَزُن۔ تُہۍ کیٛازِ چھِو نہٕ رۄب سُنٛد محبت سمجھان؟ سُے پردٕ کرن وول۔ مٲلِس تہِ اگر چٲنۍ ژَلہِ، سُہ تہِ وَنی گامس، یہِ چھُ مےٚ کران ڈرگ، چھا؟ رۄبن کوٚرکھا ذلیل ژٕ زانٛہہ؟ رِزق ما کوٚرنی بنٛد؟ أسۍ کیٛازِ نہٕ رۄبس دپان، رۄبا، منٛزٕ آسُس جگر گوشا ونان، دپان اوس، رۄبا، بہٕ روزٕ وۄنۍ شرابس پٮ۪ٹھٕے، مےٚ زالکھا ژٕ؟ دپان، رۄبا، بہٕ روزٕ دۄہے غٲر محرم کورٮ۪ن فون کران، مےٚ گژھِ نہٕ ہدایتھٕے۔ مےٚ روزِ دۄہے نظر ناپاک۔ بہٕ ییٚلہِ کالجس منٛز چھُس گژھان، رۄبا، مےٚ چھِ نظر ناپاک۔ پتہٕ آسُس منٛگان، دپان اوس، رۄبا، بہٕ روزٕ دۄہے نظر ناپٲکی پٮ۪ٹھ، بہٕ سُدھرٕے نہ وۄنۍ۔ مےٚ خٲطرٕ چھُنہٕ ہدایتھٕے۔ رۄبا، حکومت اپنی اپنی، میری گناہوں پہ، تیری ہدایت پہ۔ رۄبا، ہدایت کر۔ موج تہِ ییٚلہِ یہِ دَکہٕ چھَنہ دِوان، دَکہٕ گوٚبرَس، سۄ چھِ آسان پَتہٕ ترٛۄیہِ کِنۍ وٕچھان، اما کوٚت گوٚو۔ چھا؟ سۄ اگر کِچنہٕ منٛز چھَنہ گوٚبرَس وَنان، "گژھ دفع۔" پَتہٕ چھُ ہیوٚر کھسان دارِ کِنۍ ترٛاوان نظر، اما کوٚت گوٚو۔ پَتہٕ چھِ آسان خاندارَس وَنان، "مےٚ ہا کٔر أمِس نِکَس کھرٛٮ۪کھ۔ زَنہٕ ؤژھ أمِس شرٛاکھ دِلَس۔ وۄنۍ نا پَیی وۄنۍ کیٛاہ کھیٚیہِ، وۄنۍ کیٛاہ چیٚیہِ۔" تَلہٕ ماسہِ تھاوُس فون کٔرِتھ، دوٚپُس، "یہِ چھُے فاقے۔" وۄنۍ یہِ کھرٛٮ۪کھ چھَس کَران، پَتہٕ چھےٚ ماسہِ کَران فون، "أتھۍ یہِ ہا یی اوٗرۍ، أمِس ہا کٔرٕے مےٚ کھرٛٮ۪کھ۔ أمِس سۭتۍ دیٖزِ اَسہِ بَتہٕ میوٚنٛڈ، أمِس سۭتۍ چھُے بَتہٕ کھٮ۪نا۔" یی چھےٚ وَنان موج۔ بَلاے لَگے، رۄب چھُ 70 ماجو کھۄتہٕ زیادٕ محبت کَران، تُہۍ کوٚت چھِو ژَلان؟ دَپان آسُس، "رۄبا، یہِ چھُ شراب، بہٕ روزا وُمرِ ییٚتھۍ پٮ۪ٹھ، بہٕ دَزا جہنمس۔ رۄبا، مےٚ زالکھا جہنمس؟" پتہٕ آسُس ونان، دپُس، "رۄبا، تُل زالُم، بنووتھس ژےٚ، مگر ییٚلہِ ژٕ مےٚ زالکھ تہٕ نہ جہنمس، مےٚ چھی نہٕ زٕ خۄدا مٲنۍمٕتۍ، مےٚ چھُ ژےٚ پٮ۪ٹھ ایمان، نبیَس پٮ۪ٹھ ایمان، تُل زالُم، تُل زالُم، کانٛہہ پرواے چھُنہٕ۔" رۄبس آس منٛگان، ژٕ وٕچھ رۄب کری معاف۔ واریاہ جوان رٔٹۍ مےٚ کُنہِ ساتہٕ کُنے زَن، بلکہِ بہٕ سیٚدیوس اَکہِ لَٹہِ کلبس منٛز تہِ۔ مےٚ چھِنہٕ تِم واقعہٕ وَنٕنۍ کینٛہہ یِم بہٕ کلبہٕ، تِم چھُس بہٕ میٖڈیاہَس پٮ۪ٹھ وَنان۔ تۄہہِ چھا سمجھ یِوان کینٛہہ؟ تِم کٕم کٕم أنۍ اَسہِ شراب پٮ۪ٹھ تُلِتھ، تہِ چھُنہٕ مےٚ تۄہہِ وَنُن۔ البتہ مےٚ ازمو، بظٲہِر اوس آسان لٔڑکَن کٹٲے کٔرِتھ، سۄ چھِ عیٖسٲے کٹٲے، سۄ یَپٲرۍ چھُنہ مَس ژَٹان۔ پینڈلم، واجہِ، گونٛژھٕ، شراب، سگریٹ کنن منٛز مسواک بدل۔ نہ، تِم تہِ چھِ مےٚ جوان۔ مطلب، مےٚ دوٚپ تِمن، "جگر گوشا، یہِ کٲم چھِ غلط۔" واللہ العظیم، واللہ العظیم، بلکہِ ٲسۍ منٛدچھاوان کانٛہہ روب رٹٮ۪م، زانٛہہ ووٚن نہٕ کٲنٛسہِ، "ژےٚ کیٛاہ مےٚ سۭتۍ؟" قطعاً نہٕ۔ ہاں، اگر ژٕ بظٲہِر سُہ باسان اوس، یہِ چھُ کرمنل، یہِ چھُ ڈرگ کران، یہِ چھُ شرٲبۍ۔ ییٚمہِ ساتہٕ مےٚ کٲنٛسہِ روٚٹ، پتہٕ ووٚنمس، "جگر گوشا، یہِ کٲم چھِ غلط، ژٕ چھُکھ نبی سُنٛد اُمتی، یہِ چھُکھ نہٕ۔" واللہ العظیم، اگر تۄہہِ بہٕ ہاوہو کیو، تُہۍ دٔپِو، "نہ، یہِ سُدرِ نہٕ کینٛہہ۔" ہمیشہِ تھٲیِکھ کلہٕ یِتھ کٔنۍ، دوٚپُکھ، "اہن حظ، یہِ چھِ اَسہِ غلطی۔" ایٚکسیپٹ کیٛاہ؟ یی چھُ پسنٛد کس؟ بر ذات خیر الانام حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک، مقدس، مطہر، پاک ذاتِ اقدسس پٮ۪ٹھ۔ یہِ کرِ بنٛد، تُہۍ مہ وٕچھِو سٲری۔ اکھ دیٖہُس بنٛد کٔرِتھ، سٲری مہ وٕچھوس کینٛہہ۔ تھٲیِو فون بنٛدٕے۔ تھٲیِو باقٕے دیان یُکُن۔ ییٚلہِ أکسٕے پٮ۪ٹھ سٲری تھٲیِن نظر، یہِ بِچورے ختم گژھِ أنٛدرٕ، یہِ کس وَنہِ؟ حضرت رسول اکرم صلی اللہ علیہ وسلم، تِمن چھِ اللہ تعالیٰ ہن سٮ۪ٹھاہ شان، مقام، مرتب، بُلندی، اونچٲیی عطا کٔرمٕژ۔ لا شک، اتھ منٛز چھُنہٕ شک و شبہ قطعاً۔ لا يمكن الثناء كما كان حقه۔ بعد از خدا بزرگ توئی قصہ مختصر۔ اگر بہٕ اِن شارٹ ونہٕ، اللہ تعالیٰ ہس ؤسِتھ یۄس تہِ ذات، کمالات، صفات، معجزات، حسن و جمال، ربس ؤسِتھ سورُے کینٛہہ اوس جمع کٔرِتھ محمد رسول اللہ۔ سٮ۪ٹھاہ شانہٕ بوٚڑ نبی۔ گۄڈٕنیتھ گژھِ مُسلمانس پننِس نبی سٕنٛز عظمت آسٕنۍ ضروٗر دِلس منٛز۔ تِہُنٛد محبت، تِہُنٛد اکرام، تِہُنٛد عزت، یہِ چھُ فرض مُسلمانس پٮ۪ٹھ، فرض کفایہ نہٕ کینٛہہ۔ نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد محبت، یہِ چھُ فرض عین۔ تِہُنٛد ادب، تِہُنٛد اکرام، تِہنٛز عظمت، یہِ چھُ فرض عین۔ بلایہِ لگہو، ییٚمہِ ساتہٕ ناو آسہِ یِوان نامہِ مُبارک سٲنِس ٹٲٹھِس نبی سُنٛد، سارنٕے گژھِ زیٚوِ پٮ۪ٹھ پھۄڑُن عشقہٕ سان، محبتہٕ سان، صلی اللہ علیہ وسلم۔ اُمتٕچ موج عائشہ صدیقہ رضی اللہ عنہا، اکھ شخص آو یِہنٛدِس خدمتس منٛز، عرض کوٚرُن، اما جان، مےٚ ؤنۍتو، نبی اکرم صلی اللہ علیہ وسلمس متعلق تِمن کِتھۍ اخلاق ٲسۍ؟ سوال چھُ۔ اُمت چہِ ماجہِ فرمووُس، ہیا، قرآن چھُتھ پوٚرمُت؟ أمۍ شخصن کوٚر عرض، اہن حض اما جان، پوٚرمُتَے چھُم۔ فرمٲیس، تیٚلہِ کیٛاہ ضروٗرت چھے سوال کرنٕچ؟ ییٚلہِ ژےٚ قرآن چھُتھ پوٚرمُت، سورُے قرآن چھُ نبی سٕنٛز مدح، تعریٖف۔ بلکہِ بہٕ چھُسو تۄہہِ ونان، اکھ اکھ پارٕ، اکھ اکھ سوٗرٕ، اکھ اکھ آیت، اکھ اکھ لفظ، اکھ اکھ حرف، یہِ چھُ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز مدح خوٲنی بیان کران۔ قرآنِ پاک برونٛٹھ چھِ پرناوان بچن مکتبن تہٕ درسگاہن منٛز نورانی قاعدہ، وُچھمُت چھُ؟ تتھ منٛز چھُ گۄڈٕنیُک سبق الف، با، تا، ثا، چھا؟ تۄہہِ زانٛہہ غور اتھ پٮ۪ٹھ کوٚرمُت؟ یُس یہِ الفہٕ پٮ۪ٹھ یاہس تام چھُنہ سبق، یہِ چھُ بارو دِوان نبی سٕنٛدِس مدحس منٛز۔ گٔژھِو، پرٛژھِو کُنہِ ساتہٕ تنہٲیی منٛز الفس، دپُس، اے الف، رٹُن پانس بٕتھِ کنہِ ڈوب۔ أسۍ ما سنے زانٛہہ؟ علامہ اقبال اوس گرِ بیہوان قرآن پرنہِ نٮ۪برٕ کنہِ، ہاں؟ قرآن کھوٗلِتھ چھُ، اورٕ درٛاوُس مول۔ مٲلۍ دوٚپُس، اقبال، قرآن پٔرۍزِ ہا، أمِس کیٛاہ کھوٗلِتھ؟ أمِس گٔے عقل حٲران۔ دوٚپُن، یا چھُنہٕ میٲنِس والد صٲبس آو نہٕ أتھۍ شاید کینٛہہ، یا چھُ مےٚ یہِ پامہٕ دِوان۔ أمۍ کھیٚیہِ کتھٕے۔ دوٚیمہِ دۄہ چھُ علامہ اقبال قرآن پران، اورٕ درٛاو مول۔ ہیا اقبال گوٚبرا، قرآن پرتا قرآن، أمِس کیٛاہ کھوٗلِتھ؟ دوٚپُن، ترٛاو یَلَے، کِہیٖنۍ وَنو نہٕ مٲلِس، یہِ چھُ خبر کیٛاہ وَنان۔ ترٛیٚیمہِ دۄہ آو مول، علامہ اقبال رحمت اللہ علیہ، تِم چھِ قرآن پران۔ مٲلۍ فرمووُس، اقبال، تَلہ گوٚبرا قرآن پر۔ أمۍ دوٚپُس، مولہٕ، وۄنۍ ما گژھٮ۪س برداش دۄہے دۄہے؟ مولہٕ، یہِ کیٛاہ؟ تٔمۍ دوٚپُس، گوٚبرو، یہِ ہا قرآن، بہٕ چھُسے نا دَپان یہِ پَر۔ اَدٕ مولہٕ، بہٕ چھُس نا پَران۔ دوٚپنَس، گوٚبرا، ییٚمہِ دۄہ ژٕ قرآن پَرُن لاگَکھ، ژٕ نا روزَکھ یہِ اقبال، ژٕ ہا بدلکھ۔ وَلہٕ تَمی دۄہ وَنَے، ییٚمہِ دۄہ ژٕ قرآن پَرَکھ۔ علامہ اقبال اوسُس خٲدِم۔ سُہ دَپان، اقبالن لوگ اَتہِ پٮ۪ٹھ قرآن پَرُن۔ کیُتھ قرآن پَرُن؟ تۄہہِ چھُ پَے، خٲدِم کَتھ چیٖزَس اوس تنخواہ نِوان؟ اقبال اوس راتس قرآن پران، ہُہ خٲدِم اوس تاپس تراوان تِم ورق صُبحن دۄہس۔ تیوٗت اوس آسان۔ پتہٕ اوسُس دپان، مول اقبال، بسم اللہ چھُتھ شروع کوٚرمُت۔ کیٛاہ؟ اللہ اکبر۔ امی دوٚپ مےٚ کُنہِ ساتہٕ پرٛژھ الفس رٹُن، دوٚپُس، الف، ژٕ کُس؟ دوٚپُس، الف، میون تا پکار اٹھے گا، تاجدار مدینہ تھا۔ ثا سے پوچھو نبی کون تھا؟ ثا پکار اٹھے گا، ثروت والا نبی تھا۔ جیم سے پوچھو نبی کون تھا؟ جیم پکار اٹھے گا، جلیل القدر نبی تھا۔ ہا سے پوچھو نبی کون تھا؟ ہا پکار اٹھے گا، حبیب خدا تھا۔ خا سے پوچھو نبی کون تھا؟ خا پکار اٹھے گا، خاتم النبیین تھا۔ دال سے پوچھو نبی کون تھا؟ دال پکار اٹھے گا، دلیل خدا تھا۔ ذال سے پوچھو نبی کون تھا؟ ذال پکار اٹھے گا، ذالک الکتاب لا ریب فیہ پڑھانے والا تھا۔ را سے پوچھو نبی کون تھا؟ را پکار اٹھے گا، رحمت للعالمین نبی تھا۔ زا سے پوچھو نبی کون تھا؟ زا پکار اٹھے گا، ذیشان نبی تھا۔ سین سے پوچھو نبی کون تھا؟ سین پکار اٹھے گا، ساقی کوثر تھا۔ شین سے پوچھو نبی کون تھا؟ شین پکار اٹھے گا، شافع محشر تھا۔ صاد سے پوچھو نبی کون تھا؟ صاد پکار اٹھے گا، صادق و امین تھا۔ ضاد سے پوچھو نبی کون تھا؟ ضاد پکار اٹھے گا، ضعیفوں کا والی تھا۔ طا سے پوچھو نبی کون تھا؟ طا پکار اٹھے گا، طاہر و مطہر نبی تھا۔ ظا سے پوچھو نبی کون تھا؟ ظا پکار اٹھے گا، ظلم کو مٹانے والا تھا۔ عین سے پوچھو نبی کون تھا؟ عین پکار اٹھے گا، علم والا نبی تھا۔ غین سے پوچھو نبی کون تھا؟ غین پکار اٹھے گا، غریبوں کا مولا تھا۔ فا سے پوچھو نبی کون تھا؟ فا پکار اٹھے گا، فقیروں کا ملجا تھا۔ قاف سے پوچھو نبی کون تھا؟ قاف پکار اٹھے گا، قبلہ والا نبی تھا۔ کاف سے پوچھو نبی کون تھا؟ کاف پکار اٹھے گا، کرامت والا نبی تھا۔ لام سے پوچھو نبی کون تھا؟ لام پکار اٹھے گا، لوح و قلم والا نبی تھا۔ میم سے پوچھو نبی کون تھا؟ میم پکار اٹھے گا، محمد الرسول اللہ تھا۔ نون سے پوچھو نبی کون تھا؟ نون پکار اٹھے گا، نور ہدایت والا تھا۔ واو سے پوچھو نبی کون تھا؟ واو پکار اٹھے گا، وصالت والا نبی تھا۔ ہا سے پوچھو نبی کون تھا؟ ہا پکار اٹھے گا، خدا کی ہدایت والا بانٹنے آیا تھا۔ یا سے پوچھو نبی کون تھا؟ یا پکار اٹھے گا، یکتا ذی شعور و شان خاتم النبیین تھا۔ اللہ اکبر۔ الغرض، الف پٮ۪ٹھ یا، سورُے قرآن کھوٗلِو۔ بلاے لگو اکھ اکھ حرف چھُ سٲنِس نبی سٕنٛز شان کران بیان۔ ییٚمِس ییٖژاہ شان آسہِ، مقام آسہِ، مرتبہ آسہِ، گۄنہو نِش چھٔلِتھ، یوٗت مقام وول، ییٖتِس مقامس پٮ۪ٹھ گژھِ خوف خۄدا آسُن۔ مگر تۄہہِ چھُ پتہ، کائناتس منٛز چھُنہٕ تیوٗتاہ خوفِ خۄدا کٲنٛسے نہ اوسمُت، نہ اوس، نہ چھُ، نہ یی کٲنٛسہِ، یوٗتاہ خوفِ خۄدا اوس رسول اکرم۔ ییٖژ شان ٲسِتھ، ییٖژ بُلندی ٲسِتھ، یوٗت مقام ٲسِتھ۔ اللہ اکبر۔ عبادت کۭژ ٲسۍ کران؟ تتہِ کیٛاہ اوس ونُن؟ حالانکہ گۄناہ ٲسِکھ نہٕ۔ ییٚلہِ حدیث چہِ کِتاب تُلِو۔ أکِس رِوایتس منٛز چھُ نبی اکرم صلی اللہ علیہ وسلم اوس دۄہس کران توبہٕ 7 لٹہِ۔ کٔژِ لٹہِ بلاے لگے؟ ییٚتہِ ییٚلہِ جوان چھُنہ اکہِ لٹہِ توبہٕ کران، یہِ کتہِ چھُ رٮ۪تس کران بیٚیہِ توبہٕ؟ کیٛازِ چھُ دپان، "تہ اوترے کوٚر، یہِ گٔے عٲب زٔدی۔" یہِ چھُ منٛدچھان۔ ہیا، سون نبی اوس چھٔلِتھ تہٕ چھُکِتھ۔ أکِس حدیثس منٛز چھُ، 100 لٹہِ اوس توبہٕ کران رسول کریم صلی اللہ علیہ وسلم أکِس دۄہس۔ یوٗت پاک تہٕ منزہ نبی، حالانکہ گۄناہ ما ٲسۍ؟ نماز کۭژاہ ٲس پران؟ راتس ٲسۍ تیٖژ نماز پران۔ اللہ اکبر۔ ورُم اوس پایہِ نازنیٖنن آسان۔ ییٚلہِ پتہٕ صُبحن ٲسۍ صحابہٕ صٲبن کُن یِوان، صحابہٕ صٲب ٲسۍ تِمن چشمن تراوان نظر۔ وۄجیر اوس آسان تِمن چشمانہِ مُبارکن کھوٚتمُت۔ اللہ اکبر۔ منگان کیٛاہ ٲسۍ آسان؟ بلاے لگو تٔتھی دیان ییٚتہِ۔ منگان کیٛاہ ٲسۍ آسان؟ نیٖرِو تُلِو کِتاب تھوٚد۔ کھوٗلِو سیٖرتٕچ کِتاب، تاریٖخ چہِ کِتاب، حدیث چہِ کِتاب۔ تُہۍ ژھٲنٛڈِو جملہٕ اکھ، بلاے لگو۔ کیٛاہ جملہٕ؟ یُس نبی اکرم صلی اللہ علیہ وسلم ٲسۍ نا عشاء پٮ۪ٹھ فجرس تام سُہ سجدٕ تراوان، تُہۍ وٕچھِو تتہِ آواز کیٛاہ ٲس نیران۔ تۄہہِ گوٗنٛجہِ کنن منٛز سۄ آواز، اللہم اغفر لامتی۔ کیٛاہ؟ پتہٕ ژھٲنٛڈِو زانٛہہ ما موٚنگُن رحم حسینس خٲطرٕ؟ پنُن خوٗن اوسُس نا؟ ہیا بلاے لگہو، پنُن خوٗن اوسُس نا؟ حضرت حسن اوسُس نا پنُن خوٗن؟ حضرت حسین اوس نا پنُن خوٗن؟ فاطمۃ الزہرا اوس پنُن خوٗن، مگر تتہِ چھُ صرف اللہم اغفر لامتی۔ اُمتس منٛز چھا شرٲبۍ تہٕ چھا؟ چھا؟ ژٲرِتھ کتہِ کڑن؟ نماز گُزارنٕے یوت۔ اُمتی۔